السلام علیکم بچو۔ Class fourth and fifth, subject Urdu grammar. آز ہیٚچھو أسۍ جنس کے لحاظ سے اسم کی قسمیں، مذکر تہٕ مونث۔ مذکر، جو نر ذات کو ظاہر کرے، اسے مذکر کہتے ہیں۔ مرد، باپ، گھوڑا، بیل وغیرہ۔ دَپان مذکر چھُو تۄہہِ پتہ، یہِ گوٚو نر ذات۔ نر ذات گوٚو مطلب، نر ذات کو ظاہر کرے، اسے مذکر کہتے ہیں۔ دَپان یُس نر آسہِ، چاہے سُہ اِنسان ذاتَن منٛز ٲسۍتَن یا حیوانات ذاتَن منٛز ٲسۍتَن، یَس أسۍ نر وَنو، أسۍ مرد چھُ، چاہے مول یا کانٛہہ تہِ مرد، یِتھَے کٔنۍ وَنو جاناوارَن منٛز گُڑا چھِ، بیل یَتھ وَنان أسۍ کٲشِر پٲٹھۍ، داند چھِ، یِمَن چھِ أسۍ وَنان نر، مذکر۔ یہِ گوٚو نر، اَتھ چھِ أسۍ وَنان مذکر کہتے ہیں۔ مونث گوٚو جو مادہ ذات کو ظاہر کرے، اسے مونث کہتے ہیں۔ نر تہٕ مد گوٚو، نر گوٚو مرد تہٕ مد گٔے عورت۔ یِتھَے کٔنۍ چھِ أسۍ وَنان جاناوارَن منٛز تہِ، چاہے سُہ میل ذات یُس آسہِ، تٔمِس چھِ أسۍ وَنان نر، تہٕ یا فیٖمیل، تٔمِس چھِ أسۍ وَنان مد۔ مطلب عورت گٔے زٔنۍ یا موج آسہِ یا گوڑی، گوڑا گوٚو گُر یا گوڑی، یِتھَے کٔنۍ گاے، بیل گوٚو داند، گاے گٔے گاو وغیرہ۔ یِمَن چھِ أسۍ وَنان نر تہٕ مد۔ یِمَن أسۍ عورت یا مانٛگ، گوڑی یا گاے، اَتھ چھِ أسۍ وَنان مد۔ گوٚو مونث کہتے ہیں، یِم گٔے مونث۔ مذکر اور مونث دو طرح کے ہوتے ہیں۔ دَپان یہِ مذکر تہٕ مونث چھِ، یِم ہسا چھِ دو طرح کے ہوتے ہیں، یِم چھِ دۄیو طریٖقو۔ حقیقی اور غیر حقیقی، اَکھ چھِ حقیقی، بیٚیہِ چھِ غیر حقیقی۔ حقیقی چونکہ جانداروں میں نر کے مقابلے مادہ اور مادہ کے مقابلے نر ہوتا ہے۔ یُس نر کے مقابلے یی نرس، مطلب مقابل گوٚو مد، مادہ کے مقابلے تَتھ، یُس نرس منٛز یی، تٔمِس یی نر، پتہٕ یی تٔمِس مد مقابل۔ مد یَس آسہِ، تَس یی نر مقابل۔ اسی لیے جانداروں کے مذکر مونث حقیقی کہلاتے ہیں۔ جیسے لڑکا گوٚو نر، گاے، یہِ گٔے مد، لڑکی تہِ گٔے مد، مرد گوٚو نر وغیرہ۔ غیر حقیقی گوٚو بے جان اسموں میں نر اور مد نہیں ہوتا ہے۔ دَپان یُس بے جان آسہِ اسمن منٛز نر اور مد نہیں ہوتا، دَپان تَتھ منٛز سُہ چھُنہٕ یِوان نر تہٕ نہ مد، اس لیے ان کے نر اور مد کو غیر حقیقی کہتے ہیں، تِم چھِ یِوان غیر حقیقیَن منٛز۔ جیسے قلم، فار ایگزامپل، قلم چھِ، کِتاب چھِ، پتھر، پہاڑ، نہ چھِ یِم نر، نہ چھِ یِم مد۔ کیٛاہ؟ نہ چھِ یِم نر، نہ چھِ یِم مد۔ وۄنۍ چھِ أسۍ لیکھُن آز مذکر تہٕ مونث۔ لڑکا، یہِ کیٛاہ گوٚو؟ مذکر گوٚو، نر کہتے ہیں۔ لڑکی گوٚو مونث، گوٚو مد کہتے ہیں۔ یِتھَے کٔنۍ باپ گوٚو مذکر۔ یہِ تۄہہِ پانَے سمجھس منٛز، باپ، یہِ گوٚو مذکر، یعنی کہِ نر۔ ماں گٔے مونث، یعنی کہِ مد۔ ابا، امی، والد، والدہ، میاں، بیوی، بھائی، بہن، بیٹا، بیٹی، پوتا، پوتی، دادا، دادی، نانا، نانی، چاچا، چاچی۔ داماد، بوا، بُہ، دُلہا، دُلہن یا سسُر، ساس، اُستاد، اُستانی، دیور، دیورانی، جٹ، جاٹنی، سُنار، سُنارن، درزی، درزن، موچی، موچن، چُمار، چُمارن۔ یِتھَے کٔنۍ وٕچھو أسۍ منٛزٕ منٛزٕ فقیٖر، فقیٖرن، حاجی، حجن، قصایی، قصان، یہودی، یہودن، عربی، عربن، کشمیری، کشمیٖرن۔ ہاں؟ تہٕ یِم لیکھزیو تُہۍ، چاہے فورتھ کلاس یا فِفتھ کلاس چھِ، باقٕے کلاس 6، 7، 8، یِم ہیٚکِو تُہۍ لیکھِتھ۔ ایٹتھَس تام ہیٚکِو تُہۍ یہِ مُذکر مونث لیکھِتھ۔